امیر المومنین فرمایس، یا زہرا، بہٕ چھُس وۄنۍ یورے سلام کران، وۄنۍ چھُم نہٕ جواب تہِ دِوان۔ یِم امیر المومنین سٕنٛدۍ یِم ؤری یِتھ کٔنۍ کڑٕنۍ، ضربت امیر المومنین چھِ سہل، مگر یتھ غمس منٛز یِم ؤری کڑٕنۍ امیر المومنین سٕنٛدۍ، تیٚلہِ ووت اسہِ نِش امیر المومنین، تیٚلہِ ووت اسہِ نِش اسلام۔ حضرت زہرا سُنٛد سُہ کمر ڈُکرٲیِتھ پکُن۔ جناب زہراہس ما اوس کانٛہہ، اما حالت ٲس تِژھ کہِ لُکھ ٲسۍ دپان، یہِ چھَنہٕ باسٲنی کانٛہہ، یہِ چھِ ییٖژاہ لۄکٹہِ ایجہِ کَمہِ سِنٕچ، یہِ چھِ واریاہ بُزرگ باسان۔ غم دیٖن، دیٖن گژھِ واتُن۔ امام حسن مجتبیٰ۔ امام حسن مجتبیٰ ہٕنٛز تاریخ پٔرِو تُہۍ، سۄ چھِ ودناوان انسانس، ودناوان حقیقت۔ کیازِ مظلوم ترین امامو منٛز چھُ امام حسن مجتبیٰ۔ یُس ونان چھُ، مانان چھُس نہٕ۔ پتہٕ چھُ مجبوٗر گژھان کینٛژن نفرن گرٕ اننس یا کانٛہہ خصوٗصی مُلاقات کرنس، پتہٕ تِمن تتہِ وننس کہِ مےٚ کیٛاہ کوٚر۔ أمِس چھِ اصلاً سلام کران، نعوذ باللہ، نعوذ باللہ۔ أمِس چھِ سلام کران، السلام علیک یا مذل المؤمنین۔ سلام ٲسۍ نَے ژےٚ پٮ۪ٹھ، اے مومنن ہٕنٛدِ ذلیل کرن وول۔ یہِ چھُ فرزندِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ کٲنٛسہِ ہٮ۪کان ؤنِتھ۔ پتہٕ چھُ کٲنٛسہِ کٲنٛسہِ، ییٚمِس وۄنۍ ظرفیت آسہِ، ییٚمِس وۄنۍ تیوٗتاہ أنٛدرٕ خۄدایَن ظرف آسہِ، تِمن چھُ وَنان، دَپان چھِ، "مےٚ نہ کوٚر نہٕ ذلیل کینٛہہ، مےٚ ہا بچٲے مومِن۔ تۄہہِ ہا کرہنو قتلِ عام، یہِ اسلام نہ روزِ ہا نہٕ کُنے، مےٚ بچٲے مومِن۔" أمۍ سٕے امام حسن مجتبیٰ، امہِ کھۄتہٕ کُس مظلوم یُس نہٕ محفوظ آسہِ پننِس گرس منٛز؟ امہِ کھۄتہٕ کۄس مظلومیت؟ امام حسین علیہ السلام گوٚو مظلوم کتہِ؟ میدانِ کربلاہس۔ اما امام حسن مجتبیٰ چھُ گرس منٛز۔ تریشہِ دام چیٚیہِ، پتہ چھس نہٕ اتھ تریشہِ دامس منٛز ما آسہِ زہر۔ عیال چھُ برونٛٹھ کنہِ انان کھٮ۪ن، پتہ چھنہٕ اتھ کھٮ۪نس منٛز ما آسہِ کینٛہہ ترٛوومُت۔ یہِ ٲخرس گوٚو امام حسن مجتبیٰ آرامس۔ شبس منٛز ووٚتھ تھوٚد، تریش ٲس شاندس پٮ۪ٹھ، تریشہِ دام چیوٚن۔ انا للہ و انا الیہ۔ زہرس اوس تیُتھ اثر کہِ روایت چھِ یِوان، امام حسن مجتبیٰ ٲسۍ قے کران، تشتہِ پٮ۪ٹھ اوس جگرِ نازنین یِوان۔ یہِ امام لُکن ہٕنٛز بہبوٗدی یژھان، یہِ امام لُکن ہُنٛد عٲقبت بخیر یژھان، مگر یہِ امام نہٕ گرِ تہِ محفوٗظ۔ گرِکۍ عیال، یُس ساروی کھۄتہٕ نزدیٖک فرد چھُ انسانس آسان، سُہ زہر دِوان، امام ژھٹھ ژھٹھ دِوان، امام تٔکین منٛز، گرِکۍ یِوان أنٛدۍ أنٛدۍ، سٲری یہِ حالت وٕچھِتھ ودان، سٲری۔ امام حسین علیہ الصلوۃ والسلام تیوٗتاہ ودان، تیوٗتاہ ودان کہِ أچھ چھس خوٗنی گژھان۔ امام حسن مجتبیٰ چشم تراوان یلہٕ، پتہٕ وٕچھان بٲیِس ودان۔ فرماوان، یا حسین، ژٕ کیازِ ودان؟ امام حسین فرماوان، بٲے صٲبا، مےٚ چھَنہٕ برداش گژھان یہِ حالت چھِ مےٚ۔ یعنی یتھ حالتس منٛز چھُکھ، مےٚ چھَنہٕ یہِ برداش گژھان۔ روایت چھِ یِتھ کٔنۍ، امام حسن مجتبیٰ بسترس پٮ۪ٹھ، جناب زینب کبریٰ شاندس پٮ۪ٹھ، امام حسین شاندس پٮ۪ٹھ، علمدار کربلا تٔتی، محمد ابن حنفیہ تٔتی، شُرۍ بٲژ سٲری تٔتی۔ امام قے کران، أمِس یِوان جگرِ نازنین تشتہِ۔ ییٚلہِ ٲخری وقت ووت امام، ٲخری وقت ووت، امام حسینس باسیو کہِ بٲے صٲب چھُ وۄنۍ وِدا کران۔ تٔتھۍ منٛز کوٚرُن گِریہِ شدیٖدن۔ امامن فرمووُس، کیازِ؟ مہ وَد۔ یا ابا عبداللہ، مہ وَد۔ چانہِ ودنہٕ چھِ مےٚ جگرس چاک چاک گژھان۔ امام حسین فرماوان، بٲے صٲبا، بہٕ کیازِ ودٕ نہٕ؟ بہٕ کیازِ ودٕ نہٕ؟ ییٚمِس بٲیِس یِژھ حالت آسہِ، یُس شاندٕ گنڈٮ۪ن منٛز آسہِ، ییٚمِس جگر نازنیٖن تشتہِ پٮ۪ٹھ آسہِ، بہٕ کیازِ ودٕ؟ امام فرماوان، امام حسن مجتبیٰ فرماوان، میانہِ بایہِ، مہ وَد۔ ژٕ وٕچھ، مےٚ چھِنا سٲری أنٛدۍ أنٛدۍ؟ ژٕ وٕچھ، زینب چھنا ییٚتہِ نس شاندس پٮ۪ٹھ، اُمہِ کلثوم چھنا ییٚتہِ نس، عباس چھُنا مےٚ ییٚتہِ نس، محمد ابن حنفیہ چھُنا مےٚ، ژٕ چھُکھ نا مےٚ شاندس پٮ۪ٹھ؟ اما میانہِ بایہِ، یا ابا عبداللہ، لا یوم کیومک یا ابا عبداللہ۔ میانہِ بایہِ، مےٚ چھُ پٮ۪وان روزِ عاشورہ یاد، مےٚ چھِ سٲری أنٛدۍ أنٛدۍ ژےٚ نہٕ کٕہٕنۍ شاندس۔ لا یوم کیومک یا ابا عبداللہ۔ کانٛہہ دۄہا چھُنہٕ چٲنِس دۄہس ہیوٗ، کانٛہہ دۄہا چھُنہٕ۔ گویا فرماوان، ژٕ وٕچھ، بہٕ چھُس گرِ، ظٲہِرن زخما چھُم نہٕ کانٛہہ، ظٲہری زخم چھُم نہٕ، سٲری چھِم أنٛدۍ أنٛدۍ، مگر ژٕ آسکھ پگاہ سرا اتھ بیابانس منٛز۔ چانہِ دۄہہٕ ییٚلہِ ژےٚ ٲخری دۄہ آسی، ژےٚ آسی نہٕ شاندس پٮ۪ٹھ کٕہٕنۍ۔ عباس آسی فراتس پٮ۪ٹھ ڈولان، بیٚنہِ آسی خیمہٕ گاہس منٛز، ژےٚ کُس چھُ آسی سۭتۍ؟ امام حسن مجتبیٰ ہس یاد پٮ۪وان، عرض کروس، یا ابن رسول اللہ، چون ہیوٗ مُصیبتا تہِ ما وُچھ کٲنٛسہِ؟ ژےٚ چلٲے ہے جنازس تیٖر، نامُسلمانو چلٲے جنازس تیٖر۔ شاید امام حسن مجتبیٰ ونہِ، مےٚ ووٚن نا سید الشہداء سٕنٛدِس دۄہس برابر چھُنہٕ کانٛہہ دۄہ۔ مےٚ چلٲیِکھ جنازس تیٖر، اما بٲیِس لگٲے ہم ترٛشاکھر تیٖر۔ روزِ عاشورہ کوٚرُکھ تیٖر باران امام حسینس۔ حقیقتاً جناب زینب کبریٰ ٲس شاندس پٮ۪ٹھ ودان، اما روزِ عاشورہ دیُتہس نہٕ ودنہٕ، روزِ عاشورہ دیُتہس نہٕ ودنہٕ۔ آیے قتل گاہ، شاید توشہٕ ما تُلہِ ہا پننِس بٲے صٲبنہِ بدنہٕ پٮ۪ٹھ، اما تٲزیانہٕ لٲیہس۔ رز ٲسس کٔرمٕژ، اسیٖر کٔرٕکھ، نیکھ کٔڑٕکھ۔ بہٕ کرٕ عرض امام حسن مجتبیٰ ہس، بہٕ کرس عرض، یا ابن رسول اللہ، حقیقتاً امام حسینس یُس بے کسیا ٲس، امام حسینس یُس مظلومیتا ٲس، تِژھ ٲس نہٕ کٲنٛسہِ، تِژھ ٲس نہٕ کٲنٛسہِ۔ اما یہِ مظلومیت ما مۄکلے روزِ عاشورہ؟ یہِ مظلومیت ما گٔے ختم روزِ عاشورہ؟ أسۍ ونہو روزِ عاشورہ اوس روزِ مظلومیت امام حسین۔ امام حسین اوس مظلوم، اما امام حسین اوس مظلوم واریاہس کالس، واریاہس کالس۔ کر؟ ییٚلہِ سر نیزس کھولہس۔ امام حسینٕنۍ مظلومیت، سر تھٔدِس نیزس پٮ۪ٹھ پھِرنووہس، گُرۍ سٕنٛدِس توٗبرس منٛز سر تھووہس، خوٗلۍ سٕنٛدِس تنوٗرس منٛز سر تھووہس، کوفہٕ کٮ۪ن بازرن منٛز سر پھِرنووہس۔ امام حسین چھُنا مظلوم؟ کیازِ؟ یہِ سر چھُنا وٕچھان؟ روایت چھِ، منہالن چھِ روایت کٔرمٕژ، بیٚیہِ چھِ دۄیو ترٛیٚیو کہِ اسہِ وُچھ سرِ سید الشہداء نیزس پٮ۪ٹھ کوفہٕ کٮ۪ن تہٕ شام کٮ۪ن بازرن منٛز ییٚلہِ پھِرناوان ٲسِن، امام حسینس ٲس نظر پننہِ بیٚنہِ دٮ۪دِ کُن آسان۔ تُہۍ چھِو گرِ خاندار، صاحبِ غیرت چھِو۔ ییٚلہِ تُہُنٛد ناموٗس نٮ۪بر یی پھِرناونہٕ، کڑنہٕ، تُہۍ کٔرِو نہٕ برداشت، تُہۍ کٔرِو نہٕ برداشت۔ تُہۍ وٕچھِو حال سید الشہداء سُنٛد۔ سر آسہِ نیزس پٮ۪ٹھ، بیٚنٮ۪ن آسہِ رز کٔرِتھ، ژادر آسہِ کلہٕ پٮ۪ٹھ نِمٕژ، کربلٕچ خاک آسہِ مٔتھِتھ۔ امام حسین ودِ نہٕ سرس، تِہُنٛد سر ودِ نہٕ، ادٕ کیٛاہ کرِ؟ بہٕ ونہٕ امام حسن مجتبیٰ ہس، آیا سُے دۄہ اوسا، سُے دۄہ اوسا مظلومیتُک دۄہ، کِنہٕ کوفٕکۍ دۄہ تہِ ٲسۍ مظلومیتٕکۍ دۄہ؟ کِنہٕ یہِ چٲنۍ فرزندن امام زین العابدینن فرمو، دوٚپہس، یا باب، یا ابن رسول اللہ، کُس مصیبت؟ دوٚپنکھ، شام، الشام، الشام، الشام۔ عرض کوٚرہس، یا ابن رسول اللہ، قتل غارت گوٚو کربلاہس منٛز۔ سر کھٔتۍ نیزن کربلاہس منٛز، علمدارس کرکھ شانہٕ جدا کربلاہس منٛز، علی اکبرس کوٚرُکھ پارٕ پارٕ کربلاہس منٛز، علی اصغرس کوٚرُکھ ذبح کربلاہس منٛز، خیمہ گاہس کوٚرُکھ لوٗٹھ کربلاہس منٛز۔ شام کیازِ؟ شامن کیٛاہ؟ امام فرماوان، شامن پھُٹرووُم کمر، شامن پھُٹرووُم کمر۔ شامس منٛز أنِکھ اسہِ مصیبت ہا، مصیبت ہا۔ أسۍ کٔڑِکھ اسیرن ہٕنٛدۍ پٲٹھۍ، أسۍ پھِروِکھ بازرن تہٕ کوچن۔ مےٚ آسہٕ بیٚنہِ سۭتۍ، مےٚ آسہٕ پۄپھٕ سۭتۍ، یِمن ٲسٕم نہٕ ژادر کلس پٮ۪ٹھ۔ مےٚ ییٚلہِ نظر یِمن کُن پٮ۪وان ٲس، بہٕ اوسُس وٕچھان شامٕکۍ لُکھ چھِ بالادرٮ۪ن کھٔتمٕتۍ، یِم چھِ حضرت زہرا سٕنٛدٮ۪ن کورٮ۪ن تماشہٕ وٕچھان۔ مےٚ اوس نہٕ غیرت اجازت دِوان۔ اَسہِ ٲسۍ یِمو بالادریو پٮ۪ٹھٕ سوٗر لایان، آلِ مصطفیٰ ہن ٲسۍ سوٗر لایان۔ مےٚ زولُکھ عمامہٕ، مےٚ ٲسٕکھ رز کٔرمٕژ، مےٚ ٲسِکھ گُلۍ تھٲومٕتۍ بنٛد۔ یا باب، یابن الحسین، یُتُے اوسا؟ یُتُے اوسا؟ دپان نہ۔ اگر امام حسین مورمُت آسہِ ہاکھ، اگر امام حسینس گُرۍ دورنٲومٕتۍ آسہِ ہاکھ، پتہٕ آسہِ ہاکھ دفن کوٚرمُت، مےٚ گژھِ ہا نہٕ گِلہٕ۔ اما ییٚلہِ شامس منٛز سر تُلِکھ تھوٚد، عزادارو، ییٚلہِ نیزٕ دارو سر تُلۍ تھوٚد، کمن خٲطرٕ؟ شام کٮ۪ن ونُن اسہِ لوٚب فتح۔ بہٕ اوسُس یِمن سرن کُن نظر کران، یِمن ٲسۍ گِلوان، یِمن ٲسۍ اکہِ طرفہٕ انان، بیٚیہِ طرفہٕ نِوان۔ مےٚ ٲس نظر بیٚنہِ دٮ۪دِ جناب زینبس کُن، پۄپھٕ دٮ۪دِ جناب زینبس کُن۔ ییٚلہِ تٔمِس نظر پیٚیہِ سید الشہداء سٕنٛدِس سرس چھِ گِلناوان، تٔمِس کُس حال گژھِ؟ یابن حسین، یُتُے ہا؟ دَپان، نہ، یُتُے یوت نہٕ کینٛہہ۔ ییٚلہِ سر گِلناوان ٲسۍ، مےٚ وٕچھ کینٛہہ سر پتھر پٮ۪وان۔ سرِ علمدارِ کربلا وٕچھُم، سرِ علی اکبر وٕچھُم۔ کیازِ نیزٕ دارو ییٚلہِ نیزٕ گِلنٲے، یِم سر پیٚیہِ پتھر۔ بہٕ ونہٕ نہٕ کیٛاہ جسارت کٔرٕکھ، بہٕ ونہٕ نہٕ۔ اما سید الشہداء سُنٛد سر تہِ اوس نیزس پٮ۪ٹھ، اتھ تہِ ٲسۍ گِلناوان۔ اکھ پیٖرِ زنان درٛایہِ، اکھ بُڈٕ زنانا درٛایہِ، دوٚپنکھ، یہِ کُہُنٛد سر؟ یُس تھٔدِس نیزس پٮ۪ٹھ، یہِ کُہُنٛد سر؟ دوٚپس، ژٕ زانہن نا؟ دوٚپُن، نہ، بہٕ چھَسَن نہٕ پرزناوان۔ دوٚپس، یہِ گوٚو سرِ فرزندِ حضرت زہرا، یہِ گوٚو سرِ عزیزِ مصطفیٰ۔ أمۍ کیٛاہ کوٚر؟ واے، أمۍ تُج کٕنیٛا، سۄ لٲیِن سرس سۭتۍ، سر بوٚو۔